ٹھوٗل تَلوکھ أسۍ تیوٗت کال، یوٗت کال نہٕ یِم ترٛوٚش ترٛوٚش گژھن۔ وُنہِ چھُ سون گرٛٮ۪کان تہٕ یَتھ شروٗع ترٛاوو أسۍ یہِ رَس۔ وٕچھِو حظ، کِژھ تازٕ تازٕ پالک چھِ اَسہِ یہِ۔ پالکہِ چھُ اَسہِ پھٕکَر دیُن گۄڈٕنٮ۪تھ۔ وۄنۍ تھاوو أسۍ یَتھ پٮ۪ٹھٕ ڈَکھنہٕ تہٕ کَرہون أسۍ یہِ تیار۔ سیُن چھُ وۄنۍ اَسہِ تیار، وٕچھِو حظ۔ السلام علیکم۔ آز چھُ نوروز تہٕ نوروزس پٮ۪ٹھ چھِ اصل اصل سِنۍ یِوان رننہٕ۔ تہٕ آز رنو أسۍ پالک تہٕ زوٚمرٕ ٹھوٗل یتھ نوروزس پٮ۪ٹھ۔ تہٕ یہِ أزیُک سیُن رنو أسۍ اوٚکژٲرِس پٮ۪ٹھ۔ یتھ اوٚکژٲرِس پٮ۪ٹھ چھُ یہِ سیُن گژھان واریاہ مزٕ دار۔ تہٕ أسۍ ہاوو تۄہہِ آز یہِ سیُن کِتھ کٔنۍ بناوو أسۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ سیُن أزیُک ضروٗر پسنٛد۔ مےٚ نی یتھ بٔڑِس بانس منٛز یِم ٹھوٗل 12، یعنی یہِ چھُ اکھ درجن ٹھوٗل۔ مےٚ نیوٗ یَتھ پٔتلَس منٛز آبہٕ اوٚڑ پٔتلہٕ تہٕ یَتھ ترٛاوٕ بہٕ نُنہٕ چمچہٕ اوٚڑ۔ نُنہٕ چمچہٕ اوٚڑ ترٛٲیِتھ ترٛاوٕ بہٕ یَتھ منٛز یِم ٹھوٗل تہٕ اَسہِ چھِ یِم ٹھوٗل وۄنۍ سِوٕنۍ۔ نوٗن ترٛوو مےٚ اَتھ، تِکیٛازِ نوٗنہٕ سۭتۍ چھِنہٕ پَتہٕ یِم پھٹان کینٛہہ ییٚلہِ أسۍ یِم سِوان چھِ۔ ٹھوٗل تھٲے اَسہِ گیسَس پٮ۪ٹھ، یوٗت کال ٹھوٗل گژھن اَسہِ تیار، تیوٗت کال چھِ مےٚ یَپٲرۍ یہِ پالک، یہِ تھاوون أسۍ کٔڑِتھ۔ یہِ پالک ٲس مےٚ تھٲومٕژ وَندٕ برٛونٛہٕے رُیِتھ اَمیُک یہِ بیول، تہٕ یہِ چھِ وۄنۍ تیار گٔمٕژ، وٕچھِو حظ۔ کَڑہون أسۍ۔ وٕچھِو حظ۔ کٔڑِتھ تھاوون أسۍ یہِ صاف کٔرِتھ۔ وٕچھِو حظ، کِژھ تازٕ تازٕ پالک چھِ اَسہِ یہِ۔ بوٚڑ پالکہِ کرٛنٛجُل کوٚڑ اَسہِ۔ یہِ آسہِ اَلہٕ پَلہٕ 1 کِلوٗ یہِ پالک صاف کٔرِتھ۔ پالکہِ منٛز چھِ آسان واریاہ زیادٕ مقدارس منٛز آیرن، یُس زن سانہِ صحتہٕ باپتھ چھُ واریاہ مُفیٖد۔ بیٚیہِ کٕم نیوٗٹرینٹس چھِس آسان، تِم ہیٚکِو تُہۍ کمنٹ باکسس منٛز لیکھِتھ۔ یتھ بنٹنس منٛز نیوٗ مےٚ آب تہٕ یہِ پالک ترٛاوہون أسۍ ییٚتھۍ منٛز گۄڈٕنٮ۪تھ۔ پالکہِ چھُ اَسہِ پھٕکر دیُن گۄڈٕنٮ۪تھ تہٕ تَوَے چھُس بہٕ ترٛاوان یَتھ یہِ آبَس منٛز۔ مےٚ زول وۄنۍ گیس تہٕ گیسَس پٮ۪ٹھ تھاوَن بہٕ یہِ بنٹن تہٕ پٮ۪ٹھٕ تھاوٕ بہٕ اَتھ وۄنۍ ڈَکھنہٕ تہٕ دِمو أسۍ یَتھ پالکہِ وۄنۍ پھٕکر۔ 2-3 مِنٹ پھٕکر لٔگِتھ کَڑہون أسۍ یہِ پالک نٮ۪بر۔ پالک چِڑہون أسۍ اَصٕل پٲٹھۍ تہٕ کَرَس بہٕ ییٚمہِ شرٛاکہِ سۭتۍ نیُک نیُک۔ وٕچھ حظ۔ اَصٕل پٲٹھۍ نیُک نیُک کٔرِتھ چھِ مےٚ یَپٲرۍ ٹھوٗلَن تہِ یِم کَنجہِ تھامژٕ تُلِتھ تہٕ مےٚ أنۍ یہِ دَنٛدٕ تُج تہٕ ییٚمے سۭتۍ کَرو أسۍ اَتھ لۄکٕٹۍ لۄکٕٹۍ گٔدۍ۔ یِم گٔدۍ کَرنہٕ سۭتۍ چھُ پَتہٕ مصالہٕ یَتھ اَصٕل پٲٹھۍ اَندَر اَژان۔ سارنٕے ٹھوٗلَن یِم لۄکٕٹۍ لۄکٕٹۍ گٔدۍ کٔرِتھ ترٛاوٕ بہٕ یَتھ اوٚڑ چمچہٕ یہِ لیٚدٕر تہٕ رَلاوہون أسۍ یہِ اَصٕل پٲٹھۍ تہٕ تھاوہون أسۍ یہِ سایڈَس کُن وۄنۍ۔ مےٚ زول یَپٲرۍ اوٚکژور، أزیُک سیُن بَناوو أسۍ ییٚتھۍ اوٚکژٲرِس پٮ۪ٹھ۔ مےٚ اوٚن وۄنۍ یہِ ترٛاموٗ دیٖگچہِ، اَتھ چھُ مےٚ نیٚبٕرۍ کِنۍ کوٚنٛڈ تھوٚومُت کٔرِتھ تہٕ یہِ دیٖگچہِ تھاوَن بہٕ ییٚتھۍ اوٚکژٲرِس پٮ۪ٹھ وۄنۍ تہٕ گرماوہون أسۍ یہِ۔ دیٖگچہِ گرم گٔژھِتھ ترٛاوٕ بہٕ وۄنۍ یَتھ یہِ پھل تیٖل، تِلَس ترٛےٚ کرٛیٚنٛڈۍ۔ تیٖل کوٗتاہ چھُو تُہۍ کھٮ۪وان، تُہۍ ترٛٲیِو پننہِ حساب۔ یُتھُے تیٖل گرم گژھِ تہٕ یَتھ وۄتھِ دُہ ہیوٗ تہٕ یَتھ منٛز ترٛاوو أسۍ یِم ٹھوٗل تہٕ یِم تَلہوکھ أسۍ۔ یَتھ ترٛاوو أسۍ سٲری زٕ یِم تہٕ تَلہوکھ أسۍ وۄنۍ یِم صحیح پٲٹھۍ۔ ٹھوٗل تَلہوکھ أسۍ تیوٗت کال، یوٗت کال نہٕ یِم ترٛوٚش ترٛوٚش گژھن۔ وٕچھ حظ، یِم گژھن وۄزٕلۍ گژھٕنۍ۔ یِم ہیٚتِن وۄزٕلۍ گژھٕنۍ وۄنۍ۔ وٕچھِو حظ، یِم چھِ وۄنۍ تیار تٔلِتھ۔ تہٕ یِم کَڑہوکھ أسۍ وۄنۍ نٮ۪بر ییٚمہِ منٛز تہٕ ترٛاوہوکھ یَتھ بانَس منٛز، تھاوہوکھ الگ کُن أسۍ۔ وۄنۍ چھِ مےٚ یِم گَنٛڈٕ زٕ لۄکٹی تھٲمٕتۍ نِکرٲیِتھ، یِمَن چھُ مےٚ نیُک نیُک کوٚرمُت۔ تہٕ یِم گَنٛڈٕ زٕ نیُک نیُک کٔرِتھ ترٛاوہوکھ أسۍ ییٚتھۍ تِلَس منٛز، یَتھ منٛز اَسہِ یِم ٹھوٗل تٔلۍ۔ یِم تَلہوکھ أسۍ، یہِ کَرہوکھ أسۍ ہلکہٕ برٛاوُن، زیادٕ چھِنہٕ زالٕنۍ کینٛہہ، ہلکہٕ برٛاوُن کَرہوکھ۔ یُس اَسہِ ہلکہٕ برٛاوُن گٔژھِتھ، ترٛاوٕ بہٕ یَتھ یِم بٕڈٕ ٲلہٕ زٕ، بیٚیہِ ترٛاوہوس یِم دالچیٖن پیٖس لۄکٹی لۄکٹی، بیٚیہِ ترٛاوہوس یِم سبٕز ٲلہٕ ژور، تہٕ بیٚیہِ ترٛاوہوس یِم رۄنٛگہٕ پھٔلۍ زٕ۔ تہٕ ہلکہٕ تَلہون أسۍ یہِ بس کینٛژن سیکنڈن۔ وۄنۍ ترٛاوو أسۍ یہِ پالک یَتھ، تہٕ یہِ پالک تہِ تَلہون أسۍ یِمنٕے گنٛڈن سۭتۍ۔ پالکہِ دِمو أسۍ اَصٕل پٲٹھۍ تٔلِنۍ وۄنۍ۔ تَلہٕ چھُ اوٚکژور تہِ دَزان تہٕ پالکہِ تہِ چھِ تٔلِنۍ وۄنۍ لگان۔ وٕچھِو حظ، چھِ صحیح تٔلِنۍ دِنۍ۔ پالکہِ تٔلِنۍ لٔگِتھ ترٛاوٕ بہٕ یَتھ یہِ رۄہنہٕ پیسٹ چمچہٕ زٕ۔ یہِ چھُ مےٚ وۄکھلَس منٛز رُہُن دوٚگمُت، تہٕ یہِ ترٛاوو أسۍ یَتھ زٕ چمچہٕ۔ وۄنۍ ترٛاوو أسۍ یَتھ مصالہٕ۔ مےٚ چھِ نِمٕتۍ یِم بٔڑۍ 2 چمچہٕ وۄزٕلۍ مرژٕوانٛگن، بیٚیہِ چھِ مےٚ یہِ 1.5 چمچہٕ نیُمُت لیٚدٕر، بیٚیہِ چھِ مےٚ یہِ ہوٚکھ شونٛٹھ پاوڈر نیُمُت 1 چمچہٕ، بیٚیہِ چھِ مےٚ یہِ بٲدیان پاوڈر چمچہٕ نِمٕتۍ 2، بیٚیہِ چھِ مےٚ یہِ دانہِ وَل پاوڈر چمچہٕ نیُمُت 1۔ تہٕ یِم سٲری مصالہٕ ترٛاوَکھ بہٕ وۄنۍ ییٚتھۍ منٛز۔ مصالہٕ ترٛٲیِتھ رلاوہون وۄنۍ ییٚتھۍ پالکہِ سۭتۍ یہِ۔ وٕچھِو حظ، مصالہٕ رلیو یَتھ۔ وٕچھِو، یہِ کیُتھ گوٚو وۄنۍ۔ وۄنۍ ترٛاوو أسۍ یَتھ یِم زوٚمبرٕ ٹھوٗل اوٗرۍ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ یہِ آب۔ یہِ ترٛوو مےٚ یَتھ بوٚڑ اَکھ لوٹہٕ۔ بیٚیہِ ترٛاوو أسۍ یَتھ نُنہٕ چمچہٕ 2 تہٕ 3۔ 3 چمچہٕ ترٛاوو أسۍ یَتھ۔ تُہۍ کوٗتاہ چھِو نوٗن کھٮ۪وان، تُہۍ ترٛٲیِو تَمے حِساب۔ تہٕ رلاوہون أسۍ وۄنۍ یہِ اَصٕل پٲٹھۍ۔ وٕچھِو حظ، ماشاء اللہ۔ وۄنۍ تھاوو أسۍ پٮ۪ٹھٕ یَتھ ڈَکھنہٕ تہٕ کَرہون أسۍ یہِ تیار۔ یہِ چھُ اَسہِ تیُت کال تیار کَرُن، یوٚت کال نہٕ یہِ آب یَتھ شرٛوپہِ تہٕ بیٚیہِ گژھِ یہِ موٚٹ موٚٹ گژھُن۔ سیُن چھُ سون گرٛٮ۪کان تہٕ یَتھ شرٛوپراوو أسۍ یہِ رَس تہٕ پَتہٕ کھٮ۪مہون أسۍ یہِ تٔتِس تٔتِس بَتَس سۭتۍ۔ تُہۍ چھِو وٕچھان، سون سیُن چھُ تیار گژھان تہٕ اوٚکژور تہِ چھُ اَصٕل پٲٹھۍ دَزان۔ اوٚکژورِس پٮ۪ٹھ یا دانَس پٮ۪ٹھ چھِ سِنِس الگٕے مَزٕ گژھان۔ سٲنۍ جد ٲسۍ پَتہٕ وَتہٕ پٮ۪ٹھَے یَتھ دانَس یا اوٚکژٲرِس پٮ۪ٹھ رَنان۔ سیُن چھُ وۄنۍ اَسہِ تیار، وٕچھِو حظ، رَس چھُ شرٛوپیومُت تہٕ پالک تہِ چھِ وۄنۍ گٔمٕژ تیار۔ یہِ دیٖگچہِ وول اَسہِ اوٚکژورِ پٮ۪ٹھ بۄن تہٕ ماشاء اللہ کیُتھ سیُن چھُ اَسہِ تیار گوٚمُت۔ تہٕ مےٚ اوٚن یہِ بوٚڑ ہیوٗ شیٖشوٗ بانہٕ تہٕ ییٚتھۍ منٛز پھِرہون أسۍ یہِ سیُن أزیُک۔ وٕچھِو حظ، زبردست۔ شُکر تس ذاتِ پاکس کُن، کٕم کٕم نعمژٕ چھُ اَسہِ سُہ کھیٛاناوان۔ اَسہِ پزِ ہمیشہِ اللہ تعالیٰ ہس شُکر کرُن۔ وٕچھِو حظ، زبردست۔ توٚت توٚت کھٮ۪مہون أسۍ یہِ بتس سۭتۍ یا ژۄچہِ سۭتۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک نوروز سیُن پسنٛد آمُت۔ اگرے پسنٛد آسہِ آمُت، تُہۍ ٲسۍزیو ونان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو بیٚیہِ کینٛژن مزٕدار ریسِپیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔